زمانس۔ برٛونٛہہ کالہِ اوس آسان وٕنکیٚنس لوٗکو تُلمُت سرٛانٛز وانٛز باغن ہُنٛد، زٔمیٖندٲری ہُنٛد۔ کیٛاہ وَنو، راتھ تام اوس تاپھ، آز چھُ یہِ شیٖن یَپٲرۍ۔ سُہ چھُنہٕ بَلاے کۭژاہ لٲجِن یَپٲرۍ۔ روٗد چھُ پٮ۪وان، نٮ۪بر چھِنہٕ بَنان نیبر۔ یِم باغہٕ والٮ۪ن بِچارٮ۪ن نۄقصان۔ اَسہِ تہِ ٲسۍ یِم زٔمیٖنَس 10-30 کنال ہُتھ باغَس ہیٚرِ کَنٮ۪تھ، یِمَن تہِ بِچارٮ۪ن پَرُس تہِ گوٚو اَتھ نۄقصان، یِہُس تہِ گوٚو نۄقصان، فٲیدَے چھِنہٕ یِوان کِہیٖنۍ۔ کیٛاہ کَرو أزکِس وقتَس؟ یہِ چھِ آز ٲخٕر زمانہٕ پٔزۍ پٲٹھۍ چَلان۔ أسۍ کٲشِرۍ تہِ چھِنہٕ سَمجھٕے نہٕ یَتھ ٲخٕر مان ژٕ یَتھ دُنیاہَس منٛز اَصٕل کیٛاہ گوٚو، ٹھیٖک کیٛاہ گوٚو۔ أسۍ چھِ پنٛنہِ مستی سۭتۍ۔ خۄدا صٲب یی نہٕ قہرِ، اَدٕ کیٛاہ گژھِ؟ کیٛاہ وَنہٕ؟ بابا! بابا، ٹھیٖک ہا؟ اَصٕل پٲٹھۍ ہا؟ آ، بہٕ اوسَے اوٗرۍ۔ کَتہِ اوسُکھ؟ بہٕ گٔیَس دُکانَس تام۔ اچھا۔ کیٛاہ وَنَے بابا، اَتہِ اوسَے نا بہٕ دُکانَس پٮ۪ٹھ بِہِتھ، اَتہِ ٲسۍ یِم لوٗکھ أنٛژران، کٔنٛژران، آز گوٚمُت بیٚیہِ اَتہِ کیٛاہ أنٛژران۔ موج ٲسا ٹھیٖکٕے؟ موج آس ٹھیٖکٕے، سۄ ٲس مول اوسا ٹھیٖکٕے؟ اَہَن ٹھیٖک ہا، موج ٲسا ٹھیٖکٕے؟ موج تہِ ٹھیٖکٕے۔ مول اوسا ٹھیٖکٕے؟ ٹھیٖکٕے، نانۍ چھَما ٹھیٖک؟ اَہَن ٹھیٖک ہا۔ سُہ کَتہِ؟ سۄ نہ ٲسٕے نہٕ، بہٕ ژایَس گۄڈٕ تٔتھی نِش، مےٚ دوٚپ تٔتھی نِش آسہٕ گۄڈٕ۔ ٹھیٖک تہِ روزان کِہیٖنۍ، سُہ چھِ أکیٛاہ أنٛدرٕ بِچارِ کَمرٕ تَل بِہِتھ آز۔ شۄنٛگِتھ ہا؟ اَدٕ کیٛاہ، پٮ۪ٹھٕ چھُنہ یورٕ شیٖن نیران۔ بابا، نیٚبٕرۍ کِنۍ آو شیٖن۔ اَدٕ کیٛاہ؟ اَسہِ چھَچے نا راتھ دَوا۔ اچھا۔ سُہ گوٚو نا، یہِ کیٛاہ گوٚو نا تباہ۔ بہٕ چھَس نا کُلۍ تہِ، مٔمی وَیٛاو راتھ بیول تہِ۔ ژٕ نہ آسہٕ یِمَن ہاکھ بیول وَوان آز۔ اَہَن، وَوان سُہ تہِ دَزِ۔ آز چھُ اَمیُک سیٖزنٕے چھُ آز۔ یہِ کیٛاہ بابا، مطلب، اگر مارٕچ ووت، شیٖن کیٛازِ پیوٚو تیٚلہِ؟ مطلب، لوکو چھوٚکھ دَوا تہِ، فصل تہِ وۄپدوو۔ بوز گوٚبریا کَتھ، بہٕ وَنَے تٲریٖخ۔ بابا، سُہ کیٛاہ گوٚو تٲریٖخ؟ ژےٚ ما چھِ پَے؟ تٲریٖخ میٖنٕز گوٚو کانٛہہ واقعہ برٛونٛہہ۔ اچھا، برٛونٛہِم مطلب، برٛونٛہہ وال کیٛاہ اوس گژھان؟ تٲریٖخ۔ اچھا۔ برٛونٛہہ وانہِ اوس آسان جنؤری فرؤریَس منٛز شیٖن۔ کیٛاہ اوس آسان؟ آ۔ کینٛژھ کُنہِ ساتہٕ اوس پٮ۪وان تھل لاگنَسٕے منٛز شیٖن۔ ہاے، تھل لاگنَس منٛز بابا۔ ییٚلہِ بہٕ اوسُس تۄہہِ نِش تھوڑا بوٚڑُے پہمَتھ، اَکھ رَژھا، تَمہِ ساتہٕ أسۍ ٲسۍ تھل لاگان، میون مول جنت گار، بہٕ اوس، میون پیٚتٕر ٲسۍ، مٔزوٗر ٲسۍ واریاہ۔ یُتھ لوگُن شیٖن، کوٚٹھۍ وٲنۍ شیٖن آو لاگنہٕ، تھل لاگنَسٕے منٛز۔ تھل لاگنَس منٛز۔ تھل لاگنَسٕے منٛز۔ یُتھ لوگُن شیٖن۔ اَہَن گوٚبرا، یوٗتاہ شیٖن پیوٚو۔ وہمہٕ گوٚو مےٚ، وہمہٕ۔ مےٚ دوٚپ، یَتھ کیٛاہ گوٚو یہِ؟ تھل لاگنَس منٛز کَپٲرۍ پیوٚو شیٖن؟ یہِ اوس مگر برٛونٛہِم وقت۔ آز یہِ چھُ، برٛونٛہِم وقت آو یہِ گوٚبرا، آز برٛونٛٹھ 40 ؤری کَتھ۔ اَدٕ کیٛاہ؟ یِمَن دۄہَن میون مول جنت گار اوس پنٛنیو نَریو زنٛگو، پنٛنہِ زٔمیٖندٲری اوس پانہٕ کَران۔ بہٕ اوسُس تِمَن دۄہَن ہیٚچھٲنی تھوڑا تھوڑا۔ پوٚز کَتھ، أکیٛاہ بہٕ آسہٕ نا اورٕ، اَتہِ ٲسۍ یِم دُکانَس پٮ۪ٹھ أنٛزران لوٗکھ۔ مےٚ چھُنہ بَنان بِہُن، اَسہِ چھُ بَنان۔ یِم لوٗکھ ییٚتِکۍ ٲسۍ أنٛزران اَتہِ۔ یہِ چھُنہ آز بَنیومُت۔ رِواج یا بَنیومُت یِہوٚے۔ اَہَن، یہِ چھُ آز رِواجی۔ فیشن کٲشِر پٲٹھۍ۔ بِذٲتی برٛونٛہہ اوس، یُس یہِ، گۄڈٕ وَنَے ژےٚ بہٕ اَتھ سونتَس پٮ۪ٹھ تٲریٖخ۔ برٛونٛہہ اوس آسان جنؤری فرؤریَس منٛز، اَتھ منٛز اوس آسان، گۄڈٕ اوس جنؤریَس منٛز شیٖن پٮ۪وان۔ پَتہٕ اوس وارٕ وارٕ کَم کَم گژھان، اوس بیٚیہِ یِتھَے کٔنۍ آسان فیبرؤریَس منٛز۔ پَتہٕ اوس یِتھَے وارٕ وارٕ کَم مارچَس منٛز روٗد ووٗد لاگان، یِتھَے کٔنۍ اپریلَس منٛز اوس پَتہٕ تاپھ نیران اَصٕل پٲٹھۍ۔ اَصٕل۔ پَتہٕ اوس وارٕ وارٕ بَنان موسم۔ مگر سُہ اوس کِتھ کٔنۍ بَنان؟ اَمہِ برٛونٛہہ بِذٲتی یِم فیکٹری ویکٹری یِم آسان۔ بیٚیہِ ٲسۍ نا لوٗکھ تہِ برٛونٛہِم اَصٕل۔ لوٗکھ تہِ ٲسۍ اَصٕل، مگر برٛونٛہہ ٲس نہٕ یہِ ٹیکنالوجی ٲس نہٕ کِہیٖنۍ۔ یُس یہِ ٹیکنالوجی بَنے، کیٛاہ چھِ اَتھ وَنان، أمۍ ووتنوو یَتھ اَثر یَتھ اوزوٗن لیَرَس۔ اوزوٗن لیَر میٖنٕز ٲسی ژےٚ پَتہ، ژٕ چھُکھ ینٛگ ٹیلنٹ بَچہٕ۔ اوزوٗن لیَر میٖنٕز چھُ اَکھ پَردٕ اَکھ۔ اَہَن، یَتھ آسان۔ آسمانَس۔ آسمانَس وَنو أسۍ، مان ژٕ، اَکھ ہیوٚر پَردٕ اَکھ آسان، یُس اَسہِ یِمو پرٛوٹیکشَن چھُ دِوان تاپہٕ نِش۔ یُس بابا، ژےٚ کَتہِ تام پوٚرمُت؟ گۄڈٕ وَن تہٕ مےٚ۔ مےٚ چھُ پنٛنہِ وقتہٕ پوٚرمُت ٲٹھمہِ تامَتھ۔ بابا، ٲٹھمہِ تام چھےٚ پوٚرمُت، ژےٚ چھِ یوٗتاہ پَے۔ برٛونٛہِم ٲٹھمہِ گوٚو أزیُک ایم اے۔ یُس أسۍ آسان کران چھِ آز بی ایڈ۔ برٛونٛہِم وقتٕچ پَڑھٲے چھِ بابا ٲسمٕژ اَصٕل۔ برٛونٛہِم وقتٕچ پَڑھٲے یُس ٲس، برٛونٛہہ ٲسۍ بِذٲتی، برٛونٛہہ ٲسۍ یِم وۄستہٕ کار ٲسۍ، اُستاد یِمَن وَنان چھِ أسۍ، تِم ٲسۍ برٛونٛہہ طٲلبِ علم اَصٕل۔ تِمَن ٲس برٛونٛہہ دیٖنی تعلیٖم اَصٕل۔ دیٖنی تعلیٖم برٛونٛہہ، سانہِ وقتہٕ اوس نہٕ یہِ اِنٛگلِش وِنٛگلِش کینٛہہ۔ آز چھِ توتہِ ٹیکنالجی بَنیمٕژ پَرنَس منٛز۔ برٛونٛہہ اوس اَسہِ اُردوٗ یوت آسان۔ اُردوٗ یوت۔ میتھ، اُردوٗ، تَوَے چھِ ژےٚ بابا زیادٕ پَے۔ برٛونٛہہ، تَوَے چھُنہٕ مےٚ چھُ اُردوٗوَس منٛز اوسُس بہٕ برٛونٛہہ پٮ۪ٹھَے زبردست قٲبِل۔ بہٕ زَن ٲسۍ اُردوٗوٕے پَران۔ وۄنۍ چھَنہٕ اَسہِ تَمیُک کَتھ کَرٕنۍ کِہیٖنۍ، وۄنۍ چھِ وَنان یَتھ موسمَس پٮ۪ٹھ۔ یُس اوزوٗن لیَرَس ییٚلہِ یِم فیکٹری ویکٹری بَنے یَتھ، یُس یہِ دُہ چھُ نیران، گنٛدگی چھِ نیران، یہِ چھُ اوزوٗن لیَرَس واتناوان اَثر۔ تَوَے چھَنہٕ اَسہِ شیٖن ویٖن تہِ پٮ۪وان۔ کِہیٖنۍ۔ تَوَے وٕچھُتھ ژےٚ اوترٕ جنؤریَس منٛز یِمَن دۄہَن ٲسۍ وٕچھمُت ژےٚ کُنہِ ساتہٕ جنؤریَس منٛز، سانہِ وقتہٕ اوس شیٖن آسان، آز چھُ جنؤریَس منٛز آسان تاپھ، زَن ہسا جوٗن جُلاے۔ بابا، اوتام راتھ تام اوس تاپھ۔ اَہَن حظ، چھےٚ پَتہ، راتھ اوسُکھ بایکہِ پٮ۪ٹھ۔ کیٛاہ اوسَے بہٕ ژےٚ گوٚبریا وَنان؟ یِہوٚے اوسُکھ نا وَنان، آز چھُنا یہِ موسم آز خراب۔ آ۔ تَوَے چھُ اوس راتُک تام تاپھ، أتی بدلیو موسم۔ بدلیو موسم۔ أتی ژٕ شیٖن وٕچھ، شیٖن وٕچھ، نیٚبرٕ کوٗتاہ چھُ پٮ۪وان۔ نیٚبرٕ ہا تیوٗتاہ شیٖن۔ راتھ اوسُس بایکہِ پٮ۪ٹھ، آز چھُنہٕ بَنان نیٚبرٕے نیرُن۔ مےٚ اوس یہِ پھٮ۪رن لٲگِتھ، مےٚ ژھُن مےٚ سیوٚدُے، مےٚ دیُت مےٚ سُہ أمِس۔ اَدٕ کیٛاہ، یہِ حظ چھُ شیٖنہٕ سۭتۍ آمُت لِتھوَن۔ اَدٕ کیٛاہ، مامَس سۭتۍ دیُت مےٚ ہُتھ پھٮ۪رن۔ بہٕ درٛایَس پانہٕ نٮ۪بر، نٮ۪بر بَریٛاس نہٕ بہٕ نٮ۪بر نیرنَس کِہیٖنۍ۔ یُتھ شیٖن پٮ۪وان۔ یہِ چھُ بِذٲتی لوٗکھ ییٚلہِ بدلے، موسم تہِ بدلے، خۄدا خوفَس ییٚلہِ نہٕ کھوژی۔ یہِ چھُ خۄدا خوف ییٚلہِ نہٕ تھوکُے کِہیٖنۍ آزٕ۔ اَہَن، تَوَے خۄدا صٲب تَوَے کَران، نَتہٕ اوس آزٕ سیٖزن باغہٕ والٮ۪ن، زٔمیٖندارَن بِچارٮ۪ن۔ اَدٕ کیٛاہ؟ پانَس چھِ پَتہ، پانَس چھِ اَسہِ زٔمیٖنَس 10-20 کنال۔ أکیٛاہ تِمَن تہِ اوس دَوا چھَکُن اوس، گُڈٲے ٲس کَرٕنۍ۔ بابا، وُنہِ کوٚروٕ نہٕ تۄہہِ کِہیٖنۍ تَتھ؟ کَتہِ کوٚر کِہیٖنۍ نہٕ، تُجا سرٛانٛٹھ منٛز تُجا یِمَن باغَن ہُنٛد، مگر اَسہِ چھَچے نا أکیٛاہ راتھ دَوا، وٕچھ مےٚ پھیران، بٔلۍ چھَچان۔ کہِ تۄہہِ تہِ چھُو راتھ دَوا چھوٚکمُت، أکیٛاہ سُہ آسہِ چھٔلِتھ ووٚتھمُت۔ آ، چھٔلِتھ۔ اَدٕ کیٛاہ؟ وۄنۍ کیٛاہ کَرو، یہِ چھُ بِذٲتی خۄدا خوف۔ میٛانہِ گوٚبرا، نٮ۪ماز وٮ۪ماز ٲسۍ زِ پَران، خۄدا خوفَس ٲسۍ زِ کھۄژان۔ بابا، بہٕ نیرٕ وۄنۍ، مےٚ چھِ کٲم، بیٚہہ ژٕ اَتھ۔ نہ گوٚبرا، بیٚہہ چاے کَپا۔ نہ بابا، نہ، چاے کَپا چےٚ۔ نہ، نہ، بہٕ نیرٕ یہِ۔ سا نیر، کوٚر خۄدا۔ بیٚہہ ژٕ اَتھ، بہٕ گژھٕ أمِس نانہِ نِش اَپٲرۍ، أمِس ہٮ۪مہٕ۔ آ، أمِس نِش تہِ گژھِ زِ اَپٲرۍ۔ آ بابا، بہٕ نیرٕ یہِ، بہٕ نیرٕ۔ واے خۄداے، کیٛاہ گوٚو یَتھ أزکِس موسمَس، کیٛاہ گوٚو یَتھ أزکِس یَتھ دُنیاہَس؟ ژٕ وٕچھ، نہ چھُ خۄدا خوف، نہ چھُ کینٛہہ، نَتہٕ گوٚو، آز چھُ آسان اَتھ شیٖن، آز اوس آسان باغہٕ والٮ۪ن ہُنٛد سرٛانٛز بانٛز، توتہِ وٕنکیٚنَس کَرِ اَتھ باغَن، کَرو محنت، توتہِ پَگاہ توتہِ زینہو کینٛہہ رۄپیہِ 10۔ ژٕ وٕچھ شیٖن کوٗتاہ چھُ وۄتھان، یِم کُلۍ تہِ چھِ پھَٹان، یِمَن چھِ لَنٛجہِ پھَٹان، کیٛاہ کَرو یِمَن کُلٮ۪ن؟ واے خۄداے، کٕہٕنۍ چھُنہٕ خۄدا خوفَس کھۄژان۔ آے خۄداے، کیٛاہ گوٚو یِمن شُرٮ۪ن أزکٮ۪ن؟ ہے، رحمانہ۔ ہاں۔ تا تھوٚد وۄتھ۔ کیٛاہ گٔے؟ ژٕ کیٛازِ 12 بجے، ژٕ کیٛازِ ژیر تام؟ بابا، اَسہِ چھُنہ دوا چھَکنہِ گژھُن۔ اَہَن، وۄتھ، وۄتھ، وۄتھ۔ کولا مُٹہٕ کارِ، دَہ نظر دِ نٮ۪بر۔ شیٖن، بابا، ہے، شیٖن۔ یِمن چھِ۔ یہِ کیٛاہ؟ ہے، ووٚتھُکھ 12 بجہِ بٲگۍ نیٚنٛدرِ، کیٛاہ گوٚو تۄہہِ أزکٮ۪ن جوانن، ہا؟ 12 بجہِ چھِو وۄتھان نیٚنٛدرِ، نہ چھُو نیٚبرِم پتہٕ دیٖن پتہ، نہ دُنیا پتہ، نہ نیٚبرِم پتہ، نہ أنٛدرِم شیٖن پتہ۔ واریاہ۔ شیٖن۔ کیٛاہ گوٚو تۄہہِ، کیٛاہ بَنیو أزکٮ۪ن شُرٮ۪ن؟ نہ چھُو نیٚبرِم پتہ، نہ چھُو أنٛدرِم پتہ، کیٛاہ گوٚو تہٕ کیٛاہ بَنیو تۄہہِ؟ واے خۄداے، کٕم شُرۍ گٔے پٲدٕ یَتھ دُنیاہَس منٛز؟ ژٕ وٕچھ، شیٖنہٕ بَلاے چھِ لٲجِن نیٚبٕرۍ کِنۍ، وٕنکیٚنَس بَجے 1 لٔج بَجہِ، أمِس چھِنہٕ پَتہٕے شیٖن چھا نیٚبٕرۍ تاپھ چھا، یہِ چھُ وٕنکیٚنَس دَوا تیٚلہِ دِمو کملا بیٚیہِ کَلہٕ پیٚٹھۍ۔ اَہَن، بیٚیہِ کُس کارا روٗدوٕ وۄنۍ؟ نہ چھُو کامہِ گژھان، نہ چھُو پَران، نہ چھُو۔ بابا، بہٕ چھُس گٔے۔ ہے، اَہَن، وۄنۍ کُس کارا روٗدوٕ؟ ہے، وۄتھ تھوٚد، پیٛاے نَس ؤسِتھ، وۄتھ تھوٚد، وۄتھ تھوٚد۔ کیٛاہ گٔے تہٕ کیٛاہ بَنے؟ آے، کیٛاہ وَنو تۄہہِ، مےٚ چھا بَنان کھڑا تہٕ بِہُن؟ کیٛاہ گوٚو تہٕ کیٛاہ بَنے؟ نیٚبٕرۍ چھِ شیٖنہٕ کھوٚن ؤتھمٕتۍ، اگر تھوٚد وۄتھٕ ہا کٕمَن کُلٮ۪ن دِہاکھ نظر، یِم لنٛجہِ ونٛجہِ ما پھُچہِ، یِمَن ما گوٚو یہِ کُلۍ ما گٔے یَلہٕ، کیٛاہ گوٚو تہٕ کیٛاہ بَنہِ؟ مےٚ لوٚگُن کَمٕے شیٖن، وٕنکٮ۪ن لوٚگ نہٕ زیادٕ۔ شیٖنہٕ 1.5 پھُٹ آسہِ نیٚبٕرۍ پیٚمٕژ، تَتھ نظر دِتہٕ یِمَن أچھَن کَر، آہے کیٛاہ گٔے گوٚبرِ؟ نیٚبر آسہٕ ہاکھ، سُلہِ آسہٕ ہاکھ ووٚتھمُت، نٮ۪مازِ سۄ ٲسۍ پوٚرمُت، یہِ ٲسۍ نیٚبر کُن دِژمٕژ نظرا وظرا۔ بہٕ چھَلے بُتھ، بہٕ دِمے باغَس نظر۔ اَہَن گوٚبرا، وۄتھ، وۄتھ، دِ اَتھ باغَس نظر، اَتھ ہا گٔے نۄقصان، وۄتھ نیر، کوٚرمَکھ خۄدایَس حوالہٕ، وۄتھ تھوٚد۔ خۄدایا، کیٛاہ وَنہٕ، کمل تہِ چھَنہٕ ؤٹمٕژ کِہیٖنۍ، آے کیٛاہ وَنَے۔ بٕڈٕ مٲلِس چھِنہٕ کھکھٕر دِوان۔ توتہِ میون اوس سہلٕے، توتہِ نٮ۪مازِ سجدے پَران اَتھ، بیٚیہِ اَتھ گَرَس واتان، باغَس واتان۔ کیٛاہ گوٚو تہٕ کیٛاہ بَنہِ؟ خۄدا۔ آے وٲے۔ کیٛاہ گوٚو یِمَن أزکٮ۪ن شُرٮ۪ن میٛانہِ خۄداے؟ کیٛاہ گوٚو تہٕ کیٛاہ بَنیو؟ نہ چھُ أنٛدرِم پَتہ، نہ چھُ نیٚبرِم آسان پَتہ، نہ چھُ دیٖنٕچ پَتہ، نہ چھُ دُنیاہٕچ پَتہ۔ توتہِ ٲسِو صُبحٲے وۄتھان، نٮ۪مازِ سجدٕ ٲسِو پَران، اَتھ گَرَس ٲسِو لول بَران، مسجد شریٖفَس ٲسِو لول بَران، یِمَن کامٮ۪ن تہِ ٲسِو لول بَران اَصٕل پٲٹھۍ۔ کیٛاہ گوٚو تہٕ کیٛاہ بَنیو؟ 12 بَجہِ چھُو وۄتھان نیٚنٛدرِ، واے خۄداے۔